Good morning students. وٕنکیٚنُک ٹاپِک سون چھُ اِمپاٹنٹ کوسچن، یُس زَن چھُنہٕ ٹیکسچُوَل کوسچن چھُنہٕ یہِ کینٛہہ، مگر واریاہ اِمپاٹنٹ کوسچن چھُ، سَمجھُن لایق تہِ تہٕ ایٚگزامَس منٛز یُن لایق تہِ۔ سوال چھُ، اکھ بُلٹ ییٚلہِ أسۍ فایر کران چھِ گَن سۭتۍ، یعنی کہِ بندوٗق سۭتۍ، تہٕ یُس یہِ بندوٗق چھُ، یہِ چھُ دِوان کِک، یعنی کہِ ہٮ۪ٹھ، کٲشِر پٲٹھۍ وَنو أسۍ ہٮ۪ٹھ، بیکوٲرڈ ڈایریکشن، یعنی کہِ پتھ۔ اگر گوٗلۍ برونٛٹھ چھِ نیران، بندوٗق چھِ یِوان پتھ۔ یہِ چھُ وَنُن ریٖزن، یہِ کیازِ چھُ۔ أسۍ ہٮ۪کو اَتھ منٛز آنسر لیکھِتھ کہِ ییٚلہِ أسۍ بُلٹ فایر کران چھِ گَنہٕ منٛز، بندوٗقہٕ منٛز، اَتہِ چھُ اَتھ ایکشن گژھان تہٕ تِتھَے پٲٹھۍ تَمہِ پتہٕ رِیکشن گژھان۔ گَن چھُ پُش کران بُلٹ، یعنی کہِ بندوٗق چھُ دَکہٕ دِوان گولہِ فاروٲرڈ ڈایریکشن منٛز، مگر گوٗلۍ چھُ واپس تیُتھُے دَکہٕ دِوان، یعنی کہِ برابر تہِ تہٕ واپس تہِ۔ یہِ کَتھ چھِ تھاوٕنۍ یاد اَتھ منٛز، ایٖکوَل اینڈ اَپوزِٹ فورس، برابر تہٕ اَپوزِٹ فورس چھُ گوٗلۍ واپس دِوان اَتھ بندوٗقس پٮ۪ٹھ، ییٚمہِ سۭتۍ یہِ گَن بیکوٲرڈ پتھ کھسان چھُ۔ یہِ چھُ اَمہِ سۭتۍ اَسہِ فِکرِ تران کہِ یہِ چھُ بیسڈ اَتھ پٮ۪ٹھ، یَتھ أسۍ وَنان چھِ Newton's third law of motion۔ وۄنۍ چھُ اَسہِ یہِ ایکسپلین کَرُن اَمہِ پَتہٕ یہِ کِتھ پٲٹھۍ۔ أسۍ وٕچھو لیٹ، یعنی کہِ أسۍ کَرو مِثال کہِ کیپٹل M، یعنی کہِ بوٚڑ M، یہِ نِمو أسۍ، یہِ ہسا چھُ ماس آف the گَن، تہٕ لۄکُٹ m، یعنی کہِ سمال m، نِمو أسۍ، یہِ ہسا چھُ بُلٹ، یعنی کہِ گولہِ ہُنٛد ماس۔ لہذا چھِ أسۍ لیکھان، let capital M be the mass of the gun and small m be the mass of the bullet. Both bullet and gun، یعنی کہِ گوٗلۍ تہِ تہٕ بندوٗق تہِ، they are at rest، ییٚلہِ زَن یِم دۄنوَے ریسٹَس پٮ۪ٹھ چھِ، لہذا چھِ یِہٕنٛز دۄنوٕنی ہٕنٛز اِنشِیَل وِلاسٹی تہِ زیٖرو، تِکیٛازِ ییٚلہِ نہٕ موٗمٮ۪نٛٹ کِہیٖنۍ ٲس، تیٚلہِ چھِ یِم زیٖرو۔ لہذا آن ریسٹَس پٮ۪ٹھ، یعنی کہِ بِفور فایرِنٛگ، فایر کرنہٕ برونٛٹھَے، اِنشِیَل موٗمٮ۪نٛٹَم یُس زَن چھُ گَن تہٕ بندوٗق تہٕ گوٗلۍ، یہِ چھُ برابر آسان، سُہ چھُو تۄہہِ پَتہٕے، مومٮ۪نٹَم چھُ اَسہِ پوٚرمُت، product of mass and velocity۔ لہذا اَتھ منٛز چھُ یہِ وَنُن گولہِ ہُنٛد تہِ تہٕ بندوٗقُک تہِ۔ یعنی کہِ أسۍ لیکھو أسۍ اَتھ منٛز، اِنشِیَل موٗمٮ۪نٛٹ چھُ گَن تہٕ بُلٹ، یعنی کہِ بندوٗق تہٕ گولہِ ہُنٛد یکجا، لۄکُٹ m into 0، یعنی کہِ أسۍ لیکھو لۄکُٹ m into لۄکُٹ u، تِکیٛازِ اِنشِیَل وِلاسٹی چھُ لۄکُٹ u آسان۔ مگر اَتھ منٛز چھُ ییٚلہِ لۄکُٹ m چھُ، مگر اِنشِیَل وِلاسٹی یعنی کہِ لۄکُٹ u، سُہ چھُ 0، لہذا یی لیکھنہٕ m into 0 plus. پَتہٕ گوٚو بیٚیہِ کیپٹل M، یعنی کہِ ماس آف the گَن، تَمِچ وِلاسٹی، سُہ تہِ چھُ 0، تِکیٛازِ u لیکھو أسۍ کیپٹل U، مگر اَتٮ۪تھ چھُ سُہ تہِ 0۔ لہذا چھُ یہِ m into 0 plus capital M into 0، یہِ چھُ 0وَسٕے برابر۔ یعنی کہِ دیئرفور أسۍ چھِ لیکھان اِنشِیَل مومٮ۪نٹم یُس زَن بِفور فایرِنٛگ چھُ، سُہ چھُ 0، سُہ چھُ 0۔ اَمہِ پَتہٕ وٕچھو أسۍ بیٚکِس ورقَس پٮ۪ٹھ، اَتھ پٮ۪ٹھ وٕچھو أسۍ کہِ نَو آن فایرِنٛگ، ییٚلہِ أسۍ فایر کران چھِ، اَمہِ وِزِ کیٛاہ چھُ آسان؟ Let the velocities of bullet and the gun be v and v، یعنی کہِ لۄکُٹ v روزِ وِلاسٹی آف بُلٹ تہٕ بوٚڑ v روزِ وِلاسٹی آف the گَن۔ تِتھَے پٲٹھۍ، یِتھ پٲٹھۍ زَن گَنُک ماس چھُ اَسہِ تھوٚومُت بوٚڑ M، لہذا روزٮ۪س وِلاسٹی تہِ، اگر یہِ فایرِنٛگ کٔرِتھ چھُ تہٕ یہِ یی ماننہٕ اِنشِیَل وِلاسٹی، لہذا روزٮ۪س بوٚڑ v۔ تہٕ گولہِ ہٕنٛدِس چھُ سمال m ماس تہٕ لۄکُٹ v، یعنی کہِ سمال v روزٮ۪س وِلاسٹی تہِ۔ وۄنۍ گوٚو، مومٮ۪نٹم آن فایرِنٛگ کیٛاہ بَنہِ پَتہٕ؟ یِتھ پٲٹھۍ گۄڈٕنٮ۪تھ اوس دۄشوٕنی ہُنٛد 0، مگر وٕنکٮ۪ن یی دۄشوٕنی ہُنٛد جمع، یعنی کہِ تَمہِ وِزِ تہِ کَریاو اَسہِ جمع، مگر تَتھ اوس m into v، مگر وِلاسٹی اوس 0، لہذا روٗد سُہ 0وٕے۔ مگر ییٚتٮ۪تھ چھُ فاینل وِلاسٹی، یعنی کہِ u چھُنہٕ وۄنۍ 0 کینٛہہ، یہِ چھُ بَنیومُت v۔ یعنی کہِ مومٮ۪نٹم آن فایرِنٛگ، فایرِنٛگ گٔژھِتھ کیٛاہ چھُ آسان مومٮ۪نٹم گولہِ ہُنٛد؟ m into v plus m into v gun، یعنی کہِ mv، یعنی کہِ بُلٹ پلس گَن آفٹر فایرِنٛگ۔ اِنشِیَلَس پٮ۪ٹھ ییٚلہِ یِم دۄنوَے ریسٹَس پٮ۪ٹھ اوس، اِنشِیَل فایر مومٮ۪نٹم اوس 0، یعنی کہِ مومنٹم بِفور فایرِنٛگ اوس 0، مومنٹم آن فایرِنٛگ بنیو mv plus mv۔ وۄنۍ گوٚو، یُس اَسہِ اکھ زٕ دۄہ ترٛٲیِتھ برونٛہہ اَسہِ کلاس پریو، law of conservation of momentum، سُہ چھُ وَنان، سُہ اوس وَنان بِفور، ٹکراونہٕ برونٛٹھے، اگر زٕ باڈیٖز یا ترٛےٚ اوبجیکٹس پانہٕ ؤنۍ ٹکراوان چھِ، یہِ تَمہِ برونٛہہ تِمن پانہٕ ؤنۍ یکجہتی منٛز مومنٹم آسان چھُ، سُے ہسا چھُ برابر آسان تَمہِ پتہٕ تہِ۔ سُے چھُ برابر آسان تَمہِ پتہٕ تہِ، ییٚلہِ زن کہِ کولیجن گوٚمُت آسہِ۔ یِتھے پٲٹھۍ وَنو أسۍ ییٚتنَس تہِ، مومنٹم آن فایرِنٛگ، یہِ ہیٚکہِ برابر تیٚلہِ ٲسِتھ momentum before firing۔ Momentum on firing is equal to momentum before firing، یعنی کہِ فایر کرنہٕ برونٛہہ یہِ مومنٹم اوس، سُہ ہسا آسہِ برابر فایر کٔرِتھ یُس زن مومنٹم بنان چھُ گن پلس بُلٹ۔ یعنی کہِ یہِ ہٮ۪کو أسۍ لیکھِتھ mv plus mv، یُس زن مومنٹم آن فایرِنٛگ اوس، تہٕ یہِ ہٮ۪کو أسۍ برابر لیکھِتھ مومنٹم بِفور فایرِنٛگ، یعنی کہِ 0وَس۔ تِکیٛازِ پٔتمِس پیجَس پٮ۪ٹھ وٕچھِو تُہۍ، یَتھ اوس درٛامُت اِنشِیَل مومنٹم بِفور فایرِنٛگ، یہِ اوس 0، تِکیٛازِ وِلاسٹی آسہٕ اَمہِ وِزِ بُلٹَس تہِ 0، گَنَس تہِ ٲس 0، یعنی کہِ بندوٗقَس تہِ ٲس 0۔ لہذا اوس اِنشِیَل مومنٹم بِفور فایرِنٛگ، سُہ اوس 0وٕے، تِکیٛازِ مومنٹم چھُ آسان برابر product of mass into velocity۔ گوٚو m into 0 plus gun خٲطرٕ اگر أسۍ وٕچھو، سُہ تہِ اوس m into 0وٕے۔ لہذا اوس اِنشِیَل مومنٹم بِفور فایرِنٛگ 0۔ ییٚتنَس چھِ أسۍ وٕچھان مومنٹم آن فایرِنٛگ، یہِ چھُ بَنان mv plus mv، یعنی کہِ mass into velocity of the bullet plus mass into velocity of the gun۔ پَتہٕ چھِ أسۍ وٕچھان، اگر یہِ بوٚڑ M، یعنی کہِ کیپٹل mv تھاوو أسۍ أتی نَس، mv تَرِ یور، یہِ بَنہِ 0 ماینس mv۔ پَتہٕ اگر أسۍ اَمہِ منٛز بوٚڑ وِلاسٹی، یعنی کہِ یہِ بوٚڑ V ہٮ۪کو أسۍ ؤنِتھ وِلاسٹی آف the gun. اگر أسۍ پَتہٕ وٕچھو، تِکیٛازِ اَسہِ چھُ سوال یِوان، گَنہِ بندوٗقَس چھُ کِک لَگان، بندوٗق چھُ یِوان پَتھ، اَسہِ چھُ سُے وِلاسٹی وٕچھِنۍ، سُہ کَتھ برابر آسہِ۔ سُہ نیرِ mass into velocity of the bullet divide by mass of the gun، یعنی کہِ M capital, mass of the gun۔ مگر اَتھ چھُ ہُہ، چوٗنٛکہِ ہُہ ماینس چھُ اَتھ سۭتۍ، ماینس سۭتۍ آسنہٕ موٗجوٗب یِہوٚے نیگیٹِو ساین چھُ شو کران کہِ گن، یعنی کہِ بندوٗق، یہِ ہسا یی پتھ بیکوٲرڈ ڈایریکشن منٛز، ییٚلہِ زن بُلٹ یی فایر کرنہٕ برونٛٹھ۔ یِہوٚے درٛاو، یہِ چھُ برابر واتان أتھۍ پراپرٹی پٮ۪ٹھ، یُس زن اَسہِ لا پوٚرمُت چھُ، Newton's third law of motion، کہِ to every action there is equal and opposite reaction، یعنی کہِ یُتھ ایکشن کرو، تیُتھُے گژھِ رِیکشن تہِ۔ یعنی کہِ ییٖژاہ فاسٹ، یوٗتاہ تیز اَتھ بُلٹس، اَتھ گولہِ بندوٗقس منٛز دَکہٕ لگان چھُ، تیوٗتُے واپس دَکہٕ چھِ دِوان گوٗلۍ تہِ بندوٗقس۔ اگر نہٕ اِنسانس پھیٚکِس سۭتۍ گن، یُس زن بندوٗق أسۍ رٹان چھِ، تَمیُک بٹھ یَتھ وَنان چھِ أسۍ بیک تَمیُک، اگر نہٕ برابر یہِ آسہِ کینٛہہ، برابر نی اِنسانَس پھیوٚک کٔڑِتھ۔ تہِ چھُ آسان سُہ اَتھ ییٖژاہ وِلاسٹی اَمہِ وِزِ گولہِ آسان چھِ، ییٖژٕے برابر وِلاسٹی چھِ آسان بندوٗقَس تہِ، مگر پَتھ بیکوٲرڈ ڈایریکشنَس منٛز۔ تَوَے چھِ أسۍ دَپان ایٖکوَل، برابر، اینڈ اَپوزِٹ۔ یہِ اَپوزِٹ گوٚو واپس، یعنی کہِ ماینس ساین آو تَوَے اَتھ سوالَس منٛز تہِ۔ اَمہِ سۭتۍ چھُ یہِ ایٚکسپلین کران پوٗرٕ پٲٹھۍ۔ اوکے سٹوڈنٹس، یہِ کلاس ووت أتھۍ سۭتۍ اَنٛد۔